السلام علیکم گائز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ اگر چینل پہ نئے ہیں تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پیج پر دیکھ رہے ہو تو فالو ضرور کرنا اور لائک بھی ضرور کرتے جانا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ آز چھِ اَسہِ اَکھ نوٚو خاص سبزی أنمٕژ، یہِ چھِ نیران زیادٕ تر جنگلن منٛز۔ سبزی چھُ ناو شیٖلہٕ ہاکھ۔ شُکر تَس خۄدایَس کُن، سُہ کٕم کٕم نعمژٕ چھِ اَسہِ کھیٛاناوان۔ وۄنۍ کَرو أسۍ یہِ سبزی صاف۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یَتھ کوٗتاہ ڈِزاین چھِ منٛز۔ اَسہِ لوگ وۄنۍ دانَس پٮ۪ٹھ پٔتلہٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ پٔتلَس منٛز آب۔ وۄنۍ دِمو أسۍ اَتھ آبَس گرٛٮ۪کھ۔ سبزی ٲس چاپ کٔرمٕژ، اَتھ منٛز ترٛاوو أسۍ گۄڈٕ آب۔ وۄنۍ کَرو یہِ اَصٕل پٲٹھۍ واش۔ ترٛاوو أسۍ یہِ سبزی گرم آبَس منٛز تہٕ دِموس بۄہ۔ سبزی چھِ واریاہ زیادٕ گرم آسان، تَوَے دیُت اَسہِ اَتھ بۄہ۔ نَتہٕ ٲس یہِ لو، نَتہٕ اوس نہٕ اَتھ بۄہ دیُن کینٛہہ۔ وۄنۍ کَڑو أسۍ یہِ نٮ۪بَر۔ یورٕ کِنۍ اوٚن اَسہِ وارِ منٛز نیوٗل پرٛان، یہِ چھَلو أسۍ اَصٕل پٲٹھۍ۔ وۄنۍ کَڑو أسۍ ییٚمہِ منٛز نٮ۪بَر یہِ، ترٛاوو سرد آب۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز سرد آب۔ وۄنۍ کَرو أسۍ یہِ پرٛان چاپ۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ پٔتلہٕ۔ وۄنۍ لوگ اَسہِ اَتھ پٔتلَس منٛز تیٖل۔ وۄنۍ کَرو أسۍ یہِ پرٛان فرٛاے۔ وۄنۍ کَڑو أسۍ سرد آبہٕ منٛز نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز رُہنُک پیسٹ۔ ترٛاوو تھاوو أسۍ اَتھ منٛز یہِ سبزی چیٖرِتھ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ فرٛاے۔ کَرو أسۍ اَتھ کینٛہہ مصالہٕ ایڈ۔ اَکھ چھُ نوٗن، مَرژٕوانٛگَن، لیٚدٕر، چاٹ مصالہٕ، گرم مصالہٕ تہٕ بیٚیہِ یہِ اَصٕل پٲٹھۍ فرٛاے۔ یَپٲرۍ کِنۍ ژَٹو أسۍ دانہِ وَل۔ کوٚر اَسہِ اَتھ دۄدٕ لیٖٹر اوٚڑ ایڈ۔ جنٛگلٕچ سبزی واریاہ گرم آسان۔ وۄنۍ کَرو أسۍ یہِ دانہِ وَل ایڈ، یُس اَسہِ چاپ کٔرِتھ اوس تھوٚومُت۔ یہِ دِمو أسۍ ٹھان۔ بیٚیہِ کَروس میتھ ایڈ۔ ریسِپی گٔے تیار، والو أسۍ یہِ پَتھر۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ سٲنۍ ریسِپی گٔے تیار۔ وۄنۍ کوٚر اَسہِ یہِ فُدنہٕ سۭتۍ کوٹ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے۔ یہِ چھِ واریاہ مَزٕدار ریسِپی، بیٚیہِ چھِ یہِ جٔڑی بوٗٹی۔ یہِ ریسِپی چھِ واریاہ طاقتی، یہِ چھِ زیادٕ تر آسان جنٛگلو منٛز۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسِوٕ سٲنۍ یہِ آزُک ریسِپی آمٕژ پَسنٛد۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے۔ کمنٹس منٛز لیکھزیو ضروٗر پنٕنۍ راے۔ مجھے امید ہے کہ آپ کو ہمارا آج کا ولاگ پسند آیا ہوگا۔ اگر پسند آیا تو ویڈیو کو ضرور لائک کرنا۔ تو ملتے ہیں ہمارے ایک نئے دوسرے ویڈیو میں، تب تک کے لیے خدا حافظ۔